علیکم ورحمۃ اللہ۔ اُمید چھِ یہِ سٲلِم آسن خیر عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت، بیٚیہِ تھٲینو پننِس حفاظتس منٛز۔ وۄنۍ ٲس مےٚ نِش موج اکھ، بُزرگ موج، آلموسٹ آسہِ ہا تٔمِس 60 ایج، 60 پلس تہِ ما آسہِ ہا۔ دوٚپُن، گوٚبرا، ژےٚ چھے پتہ، مےٚ کٔر تٔمِس سۭتۍ کلام، پتہٕ دیُتمَس دُعا دۄیہِ خٲر کوٚرمَس۔ تہٕ تٔمۍ تہِ کوٚر اورٕ واریاہ دُعا دۄیہِ خٲر میانہِ خٲطرٕ، واریاہ زیادٕ۔ یہِ تٔمۍ میانہِ خٲطرٕ موٚنگ، اللہ تعالیٰ تھٲیِن پننہِ بارگاہہِ اندر قبوٗل۔ أتھۍ سۭتۍ ہیوٚتُن وَدُن۔ دوٚپُس، موجی، کیٛاہ دٔلیٖل؟ وَللہ چھُ حقیٖقت۔ دوٚپُس، موجی، کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ لٔج سیا رَد شیٚپۍ، لٔج سیا ؤنِتھ، گَرِ چھُم اولاد۔ یۄس مےٚ گَرِ چھِ نۄش، سۄ نۄش چھِ دروازَس لاک تھاوان، مےٚ چھُنہٕ اَندَر دِوان اَژنہٕ۔ مےٚ دوٚپُس، چون نیٚچوٗ چھُس نہ کِہیٖنۍ وَنان، سُہ چھُ مے کرٛٮ۪کہٕ کَران، سُہ چھُ مے اورٕ بُرٕ بَلہٕ وَنان۔ سۄ ٲس موج، 60 پلس چھِ سۄ موج۔ یعنی کہِ تٔمِس بِچارِ چھُ وۄنۍ، پَتہٕ چھُ اِنسانَس کُنہِ ساتہٕ چھُنہٕ ہٮ۪کان کَتھ تہِ کٔرِتھ، یہِ چھُ عُمرِ ہُنٛد تقاضہٕ پَتہٕ، پَتہٕ چھُنہٕ کُنہِ ساتہٕ تَگان کَتھ تہِ تَمہِ آیہِ کَرٕنۍ کینٛہہ، واریاہ معاملات چھِ گژھان۔ دوٚپُن، گوٚبرا، وَللہ چھُنہٕ تھاوان۔ مےٚ دوٚپُس، دوٚپُن، یَوٕ چھُنہٕ مےٚ ترٛٮ۪ن دۄہَن بَتہٕ کھیوٚمُت کینٛہہ۔ یہِ چھُ ماجہِ ہِنٛدۍ الفاظ، 60 ؤرِش۔ دوٚپُن، یَوٕ نہ کھیوٚو مےٚ گوٚبرا ترٛٮ۪ن دۄہَن بَتہٕ کِہیٖنۍ۔ دوٚپُس، پَتہٕ کیٛاہ کھیوٚو؟ دوٚپُن، پَتہٕ چیوٚم وۄپَر گَرَس چایہِ دام۔ یہِ چھِ سانٮ۪ن گَرَن ہٕنٛز حالات۔ یِہوٚے اولاد چھِ دَپان، بہٕ گژھٕ ہا کامیاب تہٕ کامران۔ یِہوٚے نۄش چھِ گَرٕچ دَپان، بہٕ گژھٕ ہا کامیاب تہٕ کامران۔ أمِس ماجہِ چھُ تھاوان لاک، دوٚپُن، دۄہَس چھُنہٕ یَلہٕ ترٛاوان کینٛہہ۔ پانَس سیوٚد اَصٕل پٲٹھۍ کھٮ۪وان چٮ۪وان۔ دوٚپُن، بہٕ ٲسٕس وَللہ ترٛٮ۪ن دۄہَن فاقے، ترٛٮ۪ن دۄہَن۔ ماجہِ دوٚپُن، وَللہ، دوٚپُن، ترٛےٚ دۄہ حظ گٔیَم کینٛہہ کھٮ۪نسٕے۔ مےٚ دوٚپُس، وۄنۍ کیٛاہ چھُ چون موج مقصد؟ دوٚپُن، حِصہٕ دیُتایَم، مےٚ دوٚپُکھ، یہِ تہِ گوٚوُ تۄہے۔ دوٚپُن، بہٕ چھَس یَژھان یوٚتُے، دوٚپُن، بہٕ چھَس 60 ؤرِش وٕنکٮ۪س۔ دوٚپُن، نہ چھُم کۄٹھٮ۪ن ہوش، نہ چھُم أچھَن برابر گاش، نہ چھُم زیادٕ پَکُن بَنان وۄنۍ۔ تہٕ بہٕ چھَس یَژھان، اگر مےٚ سکوٗن سان اَتھٮ۪س بَتہٕ پھوٚل دِیہَن، بَس میٛانہِ خٲطرٕ اوس تیُتُے کٲفی۔ وَللہ، تٔمۍ تہِ ؤنۍ تِمَے الفاظ یِم اکثر ماجہِ مےٚ وَنان، ہے، دَوا پھٔلِس چھُم نہ حظ رۄپیہِ 10 دِوان کینٛہہ۔ تِمَے الفاظ یِم باقٕے ماجہِ ٲسۍ وَنان، ہے، دَوا پھٔلِس چھُم نہ حظ 10 رۄپیہِ تہِ دِوان۔ اکثر ماجَن چھِ بِچارٮ۪ن ہٕنٛز یِہوٚے شِکایت۔ اکثر ماجہِ وَنان یی۔ اکثر ماجَن کھکھٕر لگان۔ بیٚیہِ چھِ أسۍ اولاد نیران یَپٲرۍ مَستَس کنٛگوٗ وٲلِتھ، ٹوٗپۍ دِتھ، داڑِ کنٛگوٗ پھَشا، نیٚبٕرۍ آسن دَپان خطرناک دیٖندار چھُ۔ أنٛدرٕ کَنۍ چھَنہٕ موج آسان وَدنٲومٕژ۔ أمِس ماجہِ چھُنہٕ آسان بِچارِ جِگر ژوٚٹمُت۔ أمِس ماجہِ چھُنہٕ دروازٕ ترٛاوان، أمِس ماجہِ چوب دِوان، أمِس نہٕ وقتی طور بَتہٕ پھوٚل تہِ برابر دِوان۔ یہِ چھِ سٲنۍ حالات۔ دوٚپُن، بہٕ چھَس یَژھان اگر سکوٗن سان بَتہٕ پھٔلۍ دیٖہَن، بہٕ کھٮ۪مہٕ ہا تِمَے بَتہٕ پھٔلۍ بَس۔ یا گوٚژھُم اللہ تعالیٰ تورکُے آلو کَرُن۔ دوٚپُس، موجی، یہِ چھُنہٕ وَنان۔ اللہ تعالیٰ کَرِ اِنشاء اللہ رُت۔ بہٕ چھُس چون اولاد، مےٚ تام آسہِ کینٛہہ، مےٚ ٲسۍزِ وَنان، بہٕ کَرٕ چانہِ خٲطرٕ۔ مگر وَننُک مقصد چھُم یِہوٚے، یِمَن ماجَن ٲسِو حوصلہٕ دِوان، یِمَن ٲسِو ہِمت دِوان۔ بہٕ چھُس تمامَن یِہوٚے گُزٲرِش واتان، یِمَن ماجہِ چھُ زِندٕ یا مٲلۍ چھُ زِندٕ، یِمَن کٔرِو عزت، یِمَن دِیِو وقار۔ اللہ پاک کی قسم چھُ أتھۍ منٛز کامیٲبی۔